شاعر چو فرماوان چھورونس امنٹ پھل نابوز تھی یوان آب گل شاباش تو تھی چھورونس امنٹ پھل نابوز تھی یوان آب گل شہت روپیہ کنان پوج ماز کلو ران استن یا شوش پھل شاباش چھورونس امنٹ پھل جناب مبارک چھو سارنی کٲشرین دپان گورمنٹن کٔر نٔو ریٹ وۄنۍ 460 رۄپیہِ ماز کلو اوتامتھ 430 دِوان ٲسۍ 100 وۄنۍ چھِ 460 کٔرتو انداز نوٹ آف انٹرگیشن أتی یُس اَسہِ سارنٕے اَنٛد ہٮ۪تھ چالو چھُ تہٕ جِناب ییٚمہِ ساتہٕ دَپان پُجن اوسُکھ ووٚنمُت یہِ ہے بایا ژٕ ہے چھُ وۄنۍ 460 رۄپیہِ کٕنُن ماز کِلوٗ تُہۍ کیاہ وَنان تِمو دوٚپُکھ بیٚیہِ چھِ وارَے صحت تہِ ٹھیٖک گرِ چھِ سٲری پانہٕ تہِ ٹھیٖک دوا مہ بٔر ووٚنمُت کھٮ۪نَے